کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ تُہُنٛد میزبان تنویر مقبول تہٕ فاروق پرنگی چھِ زان پروگرام ہٮ۪تھ حٲضِر۔ تۄہہِ سارنٕے ہُنٛد چھُ خٲر مقدم زان پروگرامس منٛز۔ آو یکجا ہُنٛد مُسلمانو، جانانو ہاو دیٖدار۔ پران گژھ سا آیہِ قرآنو، جانانو ہاو دیٖدار۔ آمُت کوتاہ چھُم مےٚ بٔنِتھ، بہٕ نہٕ حظ ہٮ۪کان کٲنٛسہِ ؤنِتھ۔ تتہِ حظ آسو أسۍ پرٛارانو، جانانو ہاو دیٖدار۔ اکہِ لٹہِ ہرگاہ یِکھ سون، کرہے بہٕ تہِ پوشہِ وۄتھروُن۔ أچھ کنہِ حظ چھُس خوٗن ہارانو، جانانو ہاو دیٖدار۔ دوٗر روزُن چھا سا روا، مےٚ حظ دادٮ۪ن کٔرۍتو دوا۔ چون دوٗرٮ۪ر چھُس نہٕ زرانو، جانانو ہاو دیٖدار۔ جاوید حاجنیَس چٲنی ستھ، سُہ چھُ ژھاران اصلٕچ وتھ۔ چٲنۍ وتھ بہٕ چھُس گارانو، جانانو ہاو دیٖدار۔ امہِ کلامُک تخلیٖق کار چھُ محترم جاوید احمد پرے المعروف جاوید حاجنی، یِم زن رکھِ حاجنہِ پارِبلٕکۍ روزن وٲلۍ چھِ۔ تہٕ یِمن سۭتۍ کرو أسۍ کتھ، یِم کمہِ نوعیتٕکۍ شٲعر چھِ، تہِ ننہِ اسہِ یِمن سۭتۍ کتھ باتھ کرنہٕ پتے۔ تہٕ امہِ باپتھ چھِ مےٚ سۭتۍ حسبِ رٮ۪وایت فاروق پرنگی صٲب۔ یِم پرٛژھن أمِس گۄڈٕنیُک سوال زِ یِم کتہِ چھِ زامٕتۍ، یِمو کیٛاہ چھُ پوٚرمُت تہٕ کار کسب کیٛاہ آسہِ یِمو کوٚرمُت۔ تِم سارے کتھٕ نیرن ننہِ تہٕ بیٚیہِ کمہِ نوعیتُک شٲعر چھِ جاوید صٲب، تہٕ یِمن پرٛژھن فاروق صٲب۔ فاروق صٲب، کٔرِو تیٚلہِ دٔسِل۔ بلا شک صداقت محمد محمد، چھُ راہِ ہدایت محمد محمد۔ ظُلم ژوٚل کُفر گوٚل وُچھِتھ چون پرتو۔ ظُلم ژوٚل کُفر گوٚل وُچھِتھ چون پرتو۔ مٹاوان جہالت محمد محمد۔ ژےٚ چھی دوس سپدان دُشمن تہِ واللہ۔ ژےٚ چھی دوس سپدان دُشمن تہِ واللہ۔ یہِ چٲنی نزاکت محمد محمد۔ خۄدا سُنٛد فضل چھُم بجر چھُم تھزر چھُم۔ خۄدا سُنٛد فضل چھُم بجر چھُم تھزر چھُم۔ کٔرٕم ییٚمۍ عنایت محمد محمد صلی اللہ علیہ وسلم۔ زان پروگرام وُچھن وٲلۍ تہٕ بوزن وٲلۍ کٔرۍتن سانہِ طرفہٕ مایہِ بٔرٕژ سلام قبوٗل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ زان پروگرام کِس أزکِس شُمارس منٛز چھُ سون مہمان صوٗفی شٲعر جناب جاوید حاجنی صٲب۔ جاوید حاجنی صٲب، تُہُنٛد چھُ زان پروگرامس منٛز خٲر مقدم۔ أسۍ چھِ تۄہہِ وژھِ وٲنجہِ خۄش آوے کران۔ تہٕ جاوید صٲب، دٔسلابس منٛز کرنٲیتو پنُن تعارُف، زندگی، پنُن کار کسب تہٕ ادبہٕ کِس دُنیاہس منٛز کِتھ پٲٹھۍ گوٚو لوے کھوے، یِمن چیٖزن ہٕنٛز کٔرۍتو وضاحت حظ، جناب جاوید صٲب۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ گۄڈٕنیتھٕے حظ چھُس بہٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار، تۄہہِ اوٚنوُ یَتھ میٛٲنِس غریٖب خانَس پٮ۪ٹھ تشریٖف۔ تہٕ أسۍ حظ چھِ حٲجنہٕ بسان حظ۔ حٲجنہٕ ٲسۍ بسان، مےٚ چھُ مٲلِس ناو محمد امیٖن پرے۔ بازرٕ ٲسۍ أسۍ روزان حظ، حٲجِن بازرٕ۔ محمد امیٖن پرے چھُ مےٚ مٲلِس ناو، ماجہِ چھُم ناو بیٖبا۔ پانَس چھُ مےٚ ناو جاوید احمد۔ تخلص چھِ شٲعری منٛز، یَنہٕ مےٚ یہِ خۄدایَن نظرِ عنایت کوٚر، تَتہِ پٮ۪ٹھ لیکھۍ مےٚ کلام، پَتہٕ حظ کٔر مےٚ کٲم، پَتہٕ حظ ترٛوو مےٚ اَتھ لیکھُت حظ جاوید حاجنی۔ یہِ تخلص، اصلی چھِو تُہۍ پرے؟ اہن حظ، اصلی چھِ أسۍ پرے، اصلی چھِ أسۍ پرے۔ آز کل کتہِ چھِو تُہۍ روزان حظ؟ آز کل حظ چھُس بہٕ روزان رَتھِ حٲجِن۔ پارِ بل؟ رَتھِ حٲجِن پارِ، آ، رَتھِ حٲجِن اَستانَس نزدیٖک۔ کوٗتاہ کال گوٚو یور وٲتمٕتِس؟ اَسہِ حظ گٔے لگ بگ 8-9 ؤری حظ یور وٲتمٕتِس بسنہِ۔ اَسہِ ٲس ییٚتہِ پَران تہٕ پَتہٕ حظ ووتُس بہٕ یوٗرۍ بسنہِ۔ کار کسب تُہُنٛد؟ کار کسب اوسُس بہٕ برونٛہہ کران سٹاٹس، گۄڈٕنیتھ حظ پوٚر مےٚ ژوٗرمہِ تانٮ۪تھ۔ اہن حظ۔ مٲلۍ ترٛووُم سکوٗل تہٕ پَتہٕ حظ پوٚر مےٚ ژوٗرمہِ تانٮ۪تھ۔ ژوٗرمہِ گٔیاس بہٕ پاس حظ تہٕ پَتہٕ حظ ہیوٚک نہٕ مےٚ پٔرِتھ۔ کِہیٖنۍ۔ چاہے کَتھ سکوٗلَس منٛز پَریو؟ مِڈل سکوٗلَس اوسُس بہٕ پَران حوجن۔ کٲنٛسہِ اُستاد سُنٛد ناو زانَس منٛز؟ اہن حظ، اُستاد سُنٛد ناو حظ چھِ، أکِس حظ اوس ناو محمد یوٗسُف۔ سُہ اوس حٲجنٕے روزَن وول۔ ڈانگر محلہ۔ ڈانگر محلہ حٲجن۔ سُہ اوس اَسہِ ہیڈ ماسٹر۔ اچھا۔ بیٚکِس اوس ناو خۄرشیٖد صٲب۔ اچھا۔ تہٕ اوس اُستادَن ہُنٛد ہٲبتھ آسان تِمَن دۄہَن۔ تِمَن دۄہَن ٲسۍ اُستاد زبردست پَرناوان تہِ، تہٕ مگر ہٲبتھ تہِ اوس آسان لۄکٹٮ۪ن بَچَن۔ تہٕ پَتہٕ حظ گوٚو، چاہے غریٖبی تہِ ٲس کینٛژھا تہٕ قٕسمَتُک تہِ اوس نہٕ ساتھ کِہیٖنۍ، تہٕ پَتہٕ حظ ژھُن مےٚ سکوٗل ترٛٲوِتھ۔ پَتہٕ حظ پیوٚو مےٚ سکوٗل ترٛاوُن۔ صوٗفی شٲعری ہٕنٛدِس دُنیاہَس منٛز کِتھ پٲٹھۍ لوٚگوٕ تۄہہِ زایُن؟ بہٕ حظ ییٚلہِ قٲلیٖن کامہِ پَتہٕ گوس ماستٕرِس بٲیِس نِش، سُہ چھُ بَسان ہاکہٕ بارِ، تٔمِس ناو غلام رسوٗل۔ اوسُس بہٕ گۄڈٕ مامَن ہٕنٛدِ کامہِ تہٕ پَتہٕ حظ گوس بہٕ اور غلام رسوٗلُن۔ غلام رسوٗل اوس سُہ، مطلب، ٹیپ بوزان حظ، ٹیپ ٲسۍ تِمَن دۄہَن۔ پَتہٕ حظ ٲسۍ کَران کٲم، سُہ اوس ٹیپَس بوزان تِم صوٗفی ریٖل، فقیٖری ریٖل، رشیٖد حافظ، وشیٖد حافظ، مطلب، باقٕے شٲعرَن ہٕنٛدۍ گٮ۪وُن۔ مےٚ نہ حظ اوس نہٕ تِمَن دۄہَن باسان گٮ۪وُن کِہیٖنۍ۔ بہٕ اوسُس پانہٕ بوزان یِمَے رِکاڈا وِکاڈا، ہُہ یہِ۔ بہٕ اوسُس دَپان تٔمِس، یہِ ژھٕن تہٕ اَمہِ منٛز کٔڑِتھ، ژےٚ کیٛازِ لٲجِتھ اَتھ یہِ ٹیپَس ریٖل؟ أسۍ ہے کامہِ چھِ۔ پَتہٕ حظ گوٚو مےٚ، پَتہٕ ووٚن مےٚ تٔمِس، مےٚ دوٚپُس، اگر ژٕ یہِ بوزان چھُکھ، مےٚ وَن تہٕ اَمیُک معنی آس مےٚ توتہِ وَنان، مےٚ کِتھ کٔنۍ گژھِ، مطلب، بہٕ تہِ بوزٕ ہا، نَتہٕ کیٛاہ فٲیدٕ چھُ ژھوٚرُے بوزُن۔ تٔمۍ حظ کٔر کٲم تہٕ تٔمۍ حظ ووٚن مےٚ پَتہٕ تھوڑا معنی اَمیُک، تہٕ پَتہٕ حظ گٔے مےٚ زیادٕ زیٖر۔ پَتہٕ گوٚو یَتَتھ اَصٕل محفِل ٲس آسان، گٮ۪وُن اوس آسان یا فقیٖر اوس آسان، تہٕ پَتہٕ حظ اوسُس بہٕ تور گژھان، مےٚ اوس زبردست شوق۔ یَتَتھ بہٕ بوزٕ ہا کانٛہہ خاص ملنگ چھُ یا فقیٖر چھُ، مےٚ پیٚیِن راتَل تہِ گژھُن، بہٕ اوسُس گژھان گَرٕ ترٛٲیِتھ، تہٕ پَتہٕ حظ اوسُس بہٕ تور واتان تہٕ بہٕ اوسُس تٔمِس سۭتۍ مُلاقات۔ یہِ گوٚو تۄہہِ یہِ شوق بَچپَن پٮ۪ٹھَے حظ؟ اَہَن حظ، یہِ اوس مےٚ بِذٲتی تقریٖباً 20 وُہَر پَتَے، مگر گۄڈٕنٮ۪تھ گوٚو مےٚ یہِ بَچپَن پٮ۪ٹھَے اوس مےٚ شوق زیادٕ۔ یہِ فقیٖری گٮ۪وُن بوزنُک کوٚر۔ تہٕ یُس یہِ گۄڈٕنیُک کلام چھُ، اَہَن حظ۔ یہِ کِتھ پٲٹھۍ آو، اَتھ کیٛاہ وجہ گوٚو، اَتھ پٔتۍ کِنۍ کیٛاہ دٔلیٖلہ چھِ؟ گۄڈٕنیُک کلام گوٚو مےٚ یِتھ کٔنۍ، ییٚمہِ ساتہٕ بہٕ اور کامہِ گوس، پَتہٕ اوس مےٚ کٲشِر پٲٹھۍ مٲلِس تہٕ ماجہِ ہُنٛد پھیران۔ ییٚمہِ ساتہٕ لۄکُٹ بَچہٕ چھُ آسان مٲلِس ماجہِ نِش دوٗر، پَتہٕ اوس مےٚ مٲلِس ماجہِ ہُنٛد آسان زبردست پھیران۔ تہٕ ماجہِ ہُنٛد خاص کر کٔرِتھ زیادٕ ماجہِ ہُنٛد۔ تہٕ مگر موج ٲس مےٚ پرٛٮ۪تھ ساتہٕ کران دُعا، دَپان ٲس، "جے، ژےٚ پوٚرُتھ نہٕ کِہیٖنۍ، یِمو بایو وایو پوٚرہاے۔ میون خۄداے تھٲینَے تِمن سرس۔" مگر مےٚ ٲس باسان، ظٲہِرا چھُ تٔمۍ سُنٛدُے دُعا خۄدایَن بوٗزمُت تہٕ رۄب الکریٖمَن۔ پَتہٕ حظ لیوٚکھ مےٚ گۄڈٕنیتھٕے یِہوٚے کلام، یہِ ماجہِ ہُنٛد کلام۔ اچھا۔ اگر تُہۍ ترنمس منٛز ناظریٖنن تہٕ اَسہِ بوزنٲیِو یہِ یِہوٚے ماجہِ ہُنٛد، یُس تۄہہِ ماجہِ پٮ۪ٹھ چھُو کلام لیوٚکھمُت۔ اَدٕ حظ، بسم اللہ۔ بوزنٲیِو تیٚلہِ یِہوٚے۔ چٲنۍ دوٗرٮ۪ن کوٚرنم سوٗر موجی، کیٛازِ ژٔجی ہم یوٗتاہ دوٗر موجی؟ ژٕ ہے ٲسٕکھ جنتٕچ حوٗر موجی، کیٛازِ ژٔجی ہم یوٗتاہ دوٗر موجی؟ چٲنۍ دوٗرٮ۪ن کوٚرنم سوٗر موجی، کیٛازِ ژٔجی ہم یوٗتاہ دوٗر موجی؟ ژٕ ہے لَلہِ منٛز مےٚ ٲسٕکھ لَلناوان، بیٚیہِ ہے دام دام ٲسٕکھ مےٚ شیٖر چاوان، بیٚیہِ ہے دام دام ٲسٕکھ مےٚ شیٖر چاوان۔ کُس کَرٮ۪م منٛز مےٚ گوٗر گوٗر موجی، کیٛازِ ژٔجی ہم یوٗتاہ دوٗر موجی؟ چٲنۍ دوٗرٮ۪ن کوٚرنم سوٗر موجی، کیٛازِ ژٔجی ہم یوٗتاہ دوٗر موجی؟ چون دوٗرے مےٚ پیوٚو کوٗتاہ کرٛیوٗٹھ، یِتھے موسم پانس مےٚ گوٚمُت لوٗٹھ، یِتھے موسم پانس مےٚ گوٚمُت لوٗٹھ، شُرۍ پانس مےٚ ووٚتھُم گیوٗر موجی، کیٛازِ ژٔجی ہم یوٗتاہ دوٗر موجی؟ شُرۍ ہے پانس مےٚ ووٚتھُم گیوٗر موجی کیٛازِ ژٔجِوَم یوٗتاہ دوٗر موجی۔ کانٛہہ دردِل کُس چھُم زار بوزان، جاوید حاجنی دادِ چانہِ پان ماران۔ کانٛہہ دردِل کُس چھُم زار بوزان، جاوید حاجنی دادِ چانہِ پان ماران۔ گژھان ودنس پٮ۪ٹھے مجبوٗر موجی کیٛازِ ژٔجِم یوٗتاہ دوٗر موجی۔ چٲنۍ دوٗرن کوٚرنم سوٗر موجی کیٛازِ ژٔجِم یوٗتاہ دوٗر موجی۔ ژےٚ ٲسٕکھ جنتٕچ حوٗر موجی کیٛازِ ژٔجِم یوٗتاہ دوٗر موجی۔ واہ، کیٛاہ کلام چھُ جاوید صٲبن یہِ ووٚنمُت۔ ناظریٖن، تۄہہِ کرٕ بہٕ گوش گُزار یہِ، تُہۍ چھِو وٕنکیٚنَس وٕچھان پروگرام زان، یُس پیش چھِ کران جے جے سٹوڈیو ملین۔ تہٕ یَتھ منٛز تِہُنٛد مہمان أزیُک چھُ جاوید احمد حاجنی۔ تہٕ جاوید صٲبَس چھِ اَکھ کِتاب تہِ، لولُک سفر، یہِ چھُ وٕنہِ انڈر پراسیس۔ تہٕ ناظریٖن، تۄہہِ وَنو یہِ تہِ زِ سون مقصد چھُنہٕ یہِ تۄہہِ ہاوُن زِ کُس شٲعر کوٗتاہ بوٚڑ چھُ تہٕ کُس کوٗتاہ لۄکُٹ چھُ، بلکہِ کانٛہہ تہِ شٲعر چھِ أسۍ، تٔمِس مُتعلِق چھِ أسۍ زان دِوان۔ تہٕ تَمہِ موٗجوٗب چھَنہٕ اَسہِ یہِ ضروٗری اَسہِ نِش یہِ کرٛایٹیٖریا زِ کُس کوٗتاہ بوٚڑ تہٕ کُس کوٗتاہ لۄکُٹ شٲعر چھُ، بلکہِ شٲعر گژھِ آسُن۔ تہٕ پَتہٕ کَمہِ نوعیتُک چھُ تہٕ تہِ ہٮ۪کَن بوزَن وٲلۍ تہِ وٕچھِتھ، تہٕ مگر شٲعر چھِ اَسہِ نِش وٕنکیٚنَس یہِ فاروق صٲب۔ جاوید صٲب، یِتھ پٲٹھۍ وَنو أسۍ، تُہُنٛدِ ییٚمہِ ادبی سفرُک، شٲعری ہٕنٛدِ سفرُک شروٗعات چھِ گوٚمُت، مطلب، موج نظمہِ پٮ۪ٹھ حض۔ تہٕ اَتھ صوٗفی شٲعری منٛز کم چھُو تۄہہِ وۄستاد حض؟ وۄستاد حض، مطلب، پیٖر صٲب رہبر۔ بِلکُل۔ آ، رہبر کُس چھُو تۄہہِ؟ رہبر حض چھِ مےٚ خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم گۄڈٕنٮ۪تھ۔ تہٕ دوٚیِم کَتھ اوسُس بہٕ، ییٚلہِ مےٚ یِمَن، مطلب، مےٚ کٔر گۄڈٕنٮ۪تھ تہِ اَمہِ برونٛٹھ عرض، بہٕ اوسُس گژھان ییٚتٮ۪تھ مےٚ باسان اوس کٲنٛسہِ پٮ۪ٹھ کانٛہہ فقیٖر خۄداے چھِ، کانٛہہ جان اِنسان چھِ، بہٕ اوسُس تور گژھان۔ اچھا۔ سوپور احد صٲبُن اوسُس بہٕ گژھان، احد بابُن۔ پَتہٕ حض تُج مےٚ اَکہِ دۄہ کاپی پَنٕنۍ سۭتۍ، ییٚمہِ ساتہٕ بہٕ اَتھ منزلَس منٛز اوسُس ووتمُت، تہٕ مگر بہٕ اوسُس دَپان، میون ناو ہیٚیہِ نہٕ زہریا کٕہٕنۍ۔ بہٕ گژھٕ ہا شٲعرَن منٛز أتی، مےٚ اوس زبردست شوق تہِ۔ تہٕ پَتہٕ حض گٔے کٲم، تہٕ پَتہٕ حض ییٚلہِ بہٕ تور ووتُس، تَتہِ ٲسۍ ترٛاوان تمام یِم کاپی واپی پَتھر، کِتاب، قلم، باقٕے چیٖز۔ پَتہٕ حض احد بابَن، تٔمِس ووٚنُم گاش پَنُن تَتَتھ یَتَتھ تٔمۍ سُنٛد قبرِ شریٖف چھِ۔ تٔمۍ حض چھُ میٛانہِ کِتابہِ کاپی دستخط کوٚرمُت اَمہِ ساتہٕ۔ سُہ اوس نہٕ کَتھ وَتھ کَران ہُتھ پٲٹھۍ؟ نہ حض، سُہ اوس نہٕ یِتھ کٔنۍ کَتھ وَتھ کَران کِہیٖنۍ۔ تہٕ مگر سُہ اوس، تٔمِس ٲس نظریہ، کُس کیٛاہ چھُ کَران۔ تَتَتھ حض چھُ تٔمۍ تَمہِ ساتہٕ دستخط کوٚرمُت میٛانہِ کِتابہِ کاپی۔ ژےٚ کیٛاہ کاپی ٲس یہِ تور سۭتۍ؟ سۄ ٲس مےٚ شٲعری کاپی، مطلب، کٲشِر پٲٹھۍ تَمہِ ساتہٕ بہٕ اوسُس دَپان، مطلب، اگر بہٕ کلام پَنُن کٲنٛسہِ ہاوٕ، یہِ گوٚژھ ہاوُن لایق آسُن، مےٚ گوٚژھ عزت روزُن۔ مگر مےٚ ٲس نہٕ پَتہ کِہیٖنۍ کہِ بہٕ ہٮ۪کا یوٚت وٲتِتھ۔ گوٚو، أسۍ ہٮ۪کوا تیٚلہِ ؤنِتھ کہِ تُہنٛدِ شٲعری ہُنٛد یُس راز چھُ، اَتھ منٛز چھُ تۄہہِ گۄڈٕنیُک وۄستاد تُہنٛز موج، تہٕ پَتہٕ ہٮ۪کو ؤنِتھ، یہِ کیٛاہ بہٕ وَنو تۄہہِ؟ احد صٲب۔ احد صٲب۔ اہن حض۔ تہٕ یہِ چھا صحیح تیٚلہِ؟ احد صٲب چھا تیٚلہِ تُہُنٛد رہبر؟ تٔمۍ سُنٛدُے اَتھ منٛز کینٛہہ نظریہ، نظرِ عنایت گوٚو مےٚ بذٲتی گۄڈٕنٮ۪تھ، مطلب، سُہ ہٮ۪کہٕ نہٕ بہٕ تۄہہِ برونٛہہ کَنہِ باوَتھ کٔرِتھ کِہیٖنۍ۔ اَصلی یُس اَصلی سِر چھُ، سُہ ہٮ۪کہٕ نہٕ بہٕ، مطلب، ناظریٖن تُہنٛزِ وٕنکیٚنَس، مطلب، کٲشِر پٲٹھۍ کٔرِتھ۔ یہِ چھُ آسان راز، آوُٹ چھُنہٕ یہِ بَنان کَرُن کِہیٖنۍ۔ تہٕ لہذا کٔرِتھ وۄنۍ احد بابُن ووٚن مےٚ۔ اِجازت دیُت۔ آ، احد بابُن، مطلب، کٲشِر پٲٹھۍ دیُت دستخط کٔرِتھ، سُہ گوٚو۔ آ۔ سُہ چھُکھا یِمن شعرن مُتعلق گۄڈٕ سونٛچان، لیکھان، کِنہٕ اچانکٕے چھُکھ ژٕ لیکھان؟ نہ، ییٚمہِ ساتہٕ مےٚ اورٕ یی۔ اچھا، گوٚو یورٕ ییٚمہِ ساتہٕ مےٚ یہِ اورٕ یی، یہِ چھُ ہٮ۪کان رٲتُل تہِ یِتھ، یہِ چھُ ہٮ۪کان دۄہلہِ تہِ یِتھ، کُنہِ تہِ ساتہٕ چھُ یہِ ہٮ۪کان یِتھ۔ پَتہٕ چھُ مےٚ تٔمۍ سُنٛد نظرِ عنایت تیُتھ اَصٕل، اگر بہٕ 15 دۄہَن تہِ لیکھٕ نہٕ کِہیٖنۍ۔ مےٚ زَن سَمکھِ نہٕ، مطلب، یار پَنُن یہِ لیکھَن وول کِہیٖنۍ۔ مےٚ چھُنہٕ پانَس تَگان نہ پَرنُے خاص، نہ لیکھنُے۔ مےٚ زَن سَمکھِ نہٕ 15 دۄہَن تہِ کِہیٖنۍ۔ مےٚ چھُ 15 دۄہَن آسان برابر یہِ۔ اچھا، یِم شعر، یِم چھِوا تۄہہِ سٲری اَکی ساتہٕ یِوان حض؟ یہِ حظ کلام، اکھ اکھ کلام چھُ مےٚ یِوان۔ اچھا، سُہ چھُ اَکے ساتہٕ۔ اکھ کلام چھُ یِوان اَکے ساتہٕ۔ تہٕ پتہٕ چھُکھ ژٕ اَتھ روزان سُہ ریاض کران، مطلب؟ اہن حظ، آز چھُ مےٚ ریاض چھُنہٕ پٮ۪وان اَتھ کَرُن کِہیٖنۍ۔ ییٚمہِ ساتہٕ مےٚ ٹایم چھُ یِوان، بہٕ چھُس گژھان أمِس جان محمد بابا چھُ حٲجنہِ بسان ڈانٛگل محمد۔ سُہ چھُ مےٚ اَتھ منٛز کران، اَتھ لیکھنَس منٛز واریاہ مدد۔ تہٕ سُے حظ چھُ مےٚ لیکھِتھ دِوان۔ پَتہٕ یُتھُے مےٚ لیکھِتھ مۄکلو تہٕ مےٚ چھُ پَتہٕ اَتھ، مطلب، پَتہٕ چھُ مےٚ یِوان نوٚو کینٛہہ ٹایم گٔژھِتھ۔ تہٕ چوٗنٛکہِ یُس صوٗفی شٲعری چھِ، اہن حظ۔ یہِ چھُ سٲنِس کٲشرِس ادبس منٛز سرس۔ اہن حظ۔ صوٗفی ہُنٛد کانٛہہ کلامہ؟ اہن حظ، صوٗفی ہُنٛد حظ بوزناو بہٕ شعر کینٛہہ۔ وَر مےٚ دِژامَے چرکہٕ أنٛدرَس تَے، دۄن پرُژھمَس تَے کیٛاہ چھُ میون حال؟ نظرے روٗدُس پمپوشَس تَے، دۄن پرُژھمَس تَے کیٛاہ چھُ میون حال؟ منصوٗر کھولُکھ پٮ۪ٹھ دارَس تَے، لوٗکو کَنہِ کَنہِ کوٚر سنگسار۔ منصوٗر کھولُکھ پٮ۪ٹھ دارَس تَے، لوٗکو کَنہِ کَنہِ کوٚر سنگسار۔ چارٕ ما لوٚگ تَس پوژھ والنَس تَے، دۄن پرُژھمَس تَے کیٛاہ چھُ میون حال؟ بِلکُل۔ ژرٛاٹہٕ حال گٔیاس نِش کھارس تَے۔ ژرٛاٹہٕ حال گٔیاس نِش کھارس تَے، نارس زولنس آس ما آر۔ ژرٛاٹہٕ حال گٔیاس نِش کھارس تَے، نارس زولنس آس ما آر۔ ٹۄکہٕ سوٗر کوٚرنم لۄکچارس تَے، دۄن پرُژھمس تَے کیٛاہ چھُ میون حال۔ ہٲنزن زالوے دٔریاوس تَے، زالن وٕچھنے لالٕکۍ امبار۔ ہٲنزن زالوے دٔریاوس تَے، زالن وٕچھنے لالٕکۍ امبار۔ راز ہٲنز لوٚگمُت چھی زالس تَے، دۄن پرُژھمس تَے کیٛاہ چھُ میون حال۔ مدن وار ژھاریوم سمسارس تَے، کر مےٚ تس سۭتۍ گژھِ مِلژار۔ مدن وار ژھاریوم سمسارس تَے، کر مےٚ تس سۭتۍ گژھِ مِلژار۔ جاوید حٲجنی لوٚگ داوس تَے، دۄن پرُژھمس تَے کیٛاہ چھُ میون حال۔ اچھا، جاوید۔ یہِ دۄن پرُژھمس تَے کیٛاہ چھُ میون حال، یہِ کیٛاہ مطلب؟ ژےٚ کیٛاہ غرض اَتھ منٛز؟ ژٕ وَنان کیٛاہ ژٕ یہِ دۄن پرُژھمس تَے کیٛاہ چھُ میون؟ وَر مےٚ دِژامَے چرکہٕ أنٛدرَس تَے۔ اچھا۔ وَر چھُ یِوان وَننہٕ سٲنۍ پٲٹھۍ، ییٚمہِ ساتہٕ مےٚ مطلب پَنُن رہبر چھُ، ییٚمہِ ساتہٕ مےٚ رہبرَن پَنٕنۍ کَتھ ؤنۍ، اچھا۔ مےٚ دیُت تَتھ پَنٕنۍ پٲٹھۍ، چھُس بہٕ سُہ لَلوان۔ اچھا۔ چھُس بہٕ مطلب گژھِ مےٚ سُہ کَتھ پَکناوٕنۍ۔ وَر دیُت مےٚ، وَر مےٚ دِژامَے چرکہٕ أنٛدرَس تَے۔ گوٚو سُے حظ۔ اچھا۔ دۄن پرُژھمس تَے کیٛاہ چھُ میون حال۔ ییٚلہِ حظ میون عدالت لگہِ، تَمہِ ساتہٕ آسہِ خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ تِم آسن تَمہِ ساتہٕ عدلس، تِمے ہٮ۪ن مےٚ تَمہِ ساتہٕ حساب۔ مےٚ چھُ تی ووٚنمُت، مطلب، دۄن پرُژھمس تَے کیٛاہ چھُ میون حال۔ تِمے زانن میون حال کیٛاہ آسہِ۔ پرٛٮ۪تھ کُنہِ منٛز چھِ زۭز قٕصہٕ۔ اچھا، زٕ۔ اَکُے چھُنہٕ، اچھا۔ خۄداے تہِ بیوٗٹھ نہٕ کُنُے زوٚن کِہیٖنۍ۔ زٔمیٖن تہٕ آسمان، ہاں؟ آفتاب تہٕ زوٗن، خۄدا تہٕ خۄداے سُنٛد رسوٗل، دۄہ تہٕ راتھ۔ دۄہ تہٕ راتھ، کٕہٕنۍ تہِ چھُنہٕ اَکے۔ تَوَے چھِ دۄن پرُژھمس تَے کیٛاہ چھُ۔ چوٗنٛکہِ أسۍ وٕچھو یہِ شٲعرٕ سُنٛد مقصد کیٛاہ چھُ آسان شٲعری کرنٕچ؟ ییٚلہِ پٔرفیکٹ یہِ آسہِ، ییٚلہِ أمِس برابر آسہِ حساب کِتاب۔ قلمی شٲعر گوٚو اکھ، قلمی شٲعرس چھُنہٕ آسان پتہٕے ہُہ کیٛاہ گوٚو تہٕ یہِ کیٛاہ گوٚو۔ قلمی گوٚو اکھ، قلمیَس چھُنہٕ اتھ سۭتۍ آسان کِہیٖنۍ۔ بِلکُل۔ مگر یُس اصلی صوٗفی شٲعر آسان چھُ، ییٚمِس منٛز ییٚمِس دیُتمُت آسہِ، ییٚمِس اور آسٮ۪کھ اللہ تعالیٰ نظرِ عنایت کوٚرمُت، تہٕ سُہ چھُ کران کٲم، سُہ چھُ آسان پوٗرٕ پرمانو، سُہ چھُ آسان پوٗرٕ پرمانو، سُہ چھُ بیٚکہِ سٕنٛدِس کڑان معنی، اَتھ نیرِ نہ تٔمِس پننِس۔ مگر یُس وۄنۍ لوٗز آسہِ، خام آسہِ، سُہ خام چھُ وَنان أمِس، یہِ چھُ دیوان۔ یہِ چھُنہٕ دیوان آسان کینٛہہ۔ مگر اگر وۄنۍ یہِ دیوان چھُ، یہِ چھُ وٕچھُن، یہِ کَمہِ خٲطرٕ چھُ دیوان، یہِ کَس پَتہٕ چھُ دیوان۔ یُس یہِ آسان چھُ پٔرفیکٹ بَنیومُت، تُہُنٛد وَنُن چھُ پٔرفیکٹ کیٛاہ چھُ یہِ بَنیومُت، ییٚلہِ یہِ پٔرفیکٹ شٲعر کیٛاہ چھُ آسان، أمۍ کیٛاہ چھُ آسان؟ مقصد تہٕ مُدعا کیٛاہ چھُ آسان؟ مقصد تہٕ مُدعا چھُ أمِس، ییٚلہِ یہِ پٔرفیکٹ آسہِ، أمۍ سُنٛد مقصد چھُ آسان صرف تہٕ خۄداے تہٕ خۄداے سُنٛد رسوٗل ژھانٛڈُن۔ عشقِ رسوٗل، عشقِ خدا۔ أمِس چھُ عشقِ رسوٗل آسان بس۔ ییٚلہِ یہِ کلام سٹارٹ کرِ، أمِس گژھِ آسُن سٹارٹ پٮ۪ٹھ اینڈس تام نظریہ صرف ٹوٹھ نبی صلی اللہ علیہ وسلم کر دِیَم دیٖدار۔ ییٚلہِ أمِس یہِ دیٖدار تَتہِ دی، یہِ اَژِ پانَے جنتَس۔ اگر نہٕ أمِس یہِ، مطلب، کٲشِر پٲٹھۍ اَتھ کُن زینوس کِہیٖنۍ، تیٚلہِ چھُ یہِ میٛانہِ نظرِ منٛز دۄہراوان۔ پانہٕ یہِ صوٗفی شٲعر۔ صوٗفی شٲعر چھِ شرعی حدوٗدن منٛز چھِ یہِ پکان، مطلب، ییٚمہِ ساتہٕ أمِس ہُہ کرِ مدد، ییٚمہِ ساتہٕ أمِس، مطلب، شرع چھِ صحیح، مگر یہِ چھِ شرع پالان پَنٕنۍ پٲٹھۍ، مگر نٔنۍ پٲٹھۍ چھُنہٕ یہِ پالان کِہیٖنۍ۔ نٔنۍ پٲٹھۍ چھُنہٕ یہِ شرع پالان، یہِ چھُ چھُپِتھ پَنٕنۍ پٲٹھۍ۔ اگر پیٖر کَتھ چھُ وَنان، سُہ تہِ کَتھ تہِ چھِ یِہوٚے وَنان، اَمی قرآنٕچ کَتھ۔ قرآن شریٖف منٛزٕے چھُ نیران سُہ سوٗرٕ یُس أمِس یہِ وَنان چھِ، ژٕ کر سا یہِ حٲصِل۔ مگر اَکھ گوٚو پَرُن، بیٛاکھ گوٚو سَرُن۔ یہِ چھُ رہبر چھُ أمِس سَرناوان۔ کُنہِ جایہِ ما آسہِ جان نفر۔ پَتہٕ حظ کٔر مےٚ کٲم، پَتہٕ ووتُس بہٕ اَجَس۔ اچھا۔ اَجہِ سُہ چھُ مےٚ پَنُن پیٖر صٲب، تَس چھُ ناو فاروق صٲب۔ اچھا، اچھا۔ سُہ چھُ مےٚ رہبری کران۔ سُہ چھا یہِ شٲعری تہِ کران؟ نہ، سُہ چھُنہٕ پانہٕ شٲعری کران کِہیٖنۍ، مگر رہبری چھُ کران۔ اہن حظ، تِم چھِ حیات۔ کَتھ محلَس منٛز تَتہِ روزان؟ راوت پورِ بسان تِم، فاروق صٲب تَس ناو۔ اچھا۔ آ۔ گوٚو، أسۍ ہٮ۪کو ژھوٚٹۍ تہٕ موٚٹۍ پٲٹھۍ ؤنِتھ، صوفی شٲعری ہُنٛد مقصد چھُ خۄدا تہٕ خۄدا سُنٛد رسوٗل ژھارُن۔ ژھارُن، بس، أمِس چھُنہٕ گُزارس وُزارس سۭتۍ کِہیٖنۍ، أمِس چھُنہٕ گاڑٮ۪ن سۭتۍ تہِ آسان کِہیٖنۍ، أمِس چھُنہٕ بنگلن سۭتۍ تہِ آسان کِہیٖنۍ، یہِ چھُ صرف آسان ژھاران خۄدا تہٕ خۄدا سُنٛد رسوٗل۔ ییٚلہِ یہِ برابر چھُ۔ جاوید صٲب، نیران نیران ناظریٖنن بیٚیہِ کینٛہہ مِصرٕ جورا حظ پننہِ تُبرُک منٛز۔ کلام منٛز حظ؟ آ۔ اَسہِ ٲش کٔرِتھ ییٚلہِ تُہۍ کوٚروٕ تۄہہِ پٮ۪ٹھ۔ یہِ چھُ تُبرُکُے آسان۔ اہن حظ۔ تہٕ بوزناوو۔ نزدیٖک ٲسِتھ دوٗر چھُم ترٛاوان، چھُم مٔشراوان وعدٕ اقرار۔ آ۔ نزدیٖک ٲسِتھ دوٗر چھُم ترٛاوان، چھُم مٔشراوان وعدٕ اقرار۔ شاہ کھٲلۍ شاہ وٲلۍ شاہ گٔنٛزراوان۔ شاہ کھٲلۍ شاہ وٲلۍ شاہ گٔنٛزراوان۔ شاہنشاہ چھُم پانہٕ سرکار۔ شاہنشاہ چھُم پانہٕ سرکار۔ اللہ تہٕ ہو ہو روح پرناوان۔ چھُم مٔشراوان وعدٕ اقرار۔ شُکریہ جاوید صٲب۔ ناظریٖن، یِہٕنٛز یہِ لولُک سفر کِتاب چھِ اَسہِ برونٛٹھ کَنٮ۪تھ۔ تہٕ یُتھ ہیوٗ اَن پَڑھ نفر یُتھ کلام وَنُن، یِمَن پَزِ اَسہِ حوصلہٕ افزٲیی ضروٗر کَرٕنۍ۔ اگر نہٕ أسۍ تہِ یِمَن حوصلہٕ افزٲیی کَرو، تیٚلہِ کُس کَرِ یِمَن؟ یِمَن نِش ہیٚکہِ نہٕ کٕہٕنۍ تہِ وٲتِتھ، تِکیٛازِ یِم چھِ تَمہِ آیہِ بِہِتھ سایہِ ہیٚلِس یَتھ رَکھِ حٲجنَس منٛز گُمنام شٲعرا اَکھ۔ اَسہِ ہیوٚت آز یِہُنٛد ناو۔ اُمید چھِ زِ باقٕے تہِ کَرَن نہٕ یِمَن یاد، یِہُنٛد یہِ کلام تہِ واتہِ منظرِ عام تہٕ اَتھ یی داد دِنہٕ۔ تِکیٛازِ یُتھ ہیوٗ اَن پَڑھ نفر پَتہٕ یُتھ کلام وَنُن، یہِ چھُ نَنان سیوٚد زِ یِمَن چھِ پٔزۍ پٲٹھۍ آسان کٔمِس تام رہبر سٕنٛز نظر، نَتہٕ ہٮ۪کَن نہٕ یِم پانہٕ یُتھ کلام ؤنِتھ کینٛہہ۔ تہٕ اَمہِ علاوٕ تہِ کَرو أسۍ ناظریٖنَن گُزٲرِش زِ یہِ کَمہِ نوعیتُک شٲعر چھُ، تہِ پَرکھٲیِو تُہۍ پانَے۔ تہٕ أسۍ ہٮ۪کو نہٕ زیادٕ کمنٹس لیکھِتھ أمِس مُتعلِق کِہیٖنۍ، تہٕ نہ ہٮ۪کو کانٛہہ سیٚکہٕ راے دِتھ، تِکیٛازِ باقٕے بوزَن وٲلۍ تہِ وٕچھَن، تِمَن کھسیا ٹارِ یہِ پروگرام، نہ کھسیا ٹارِ، تہٕ تِمَے وَنَن اَسہِ، تہٕ أسۍ روزو اِنتظارَس۔ تہٕ ناظریٖنَن وَنو یہِ زِ سٮ۪ٹھاہ جلد یِمو أسۍ تۄہہِ برونٛٹھ کُن اَکھ جان پروگرام ہٮ۪تھ، یُس أکِس مشہوٗر ادیٖبَس سۭتۍ آسہِ اَسہِ کوٚرمُت۔ تہٕ توٚتام دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔